مےٚ چھِنہٕ دِوان تَنہٕ پٮ۪ٹھ وٕنِس تام وٲری اَندَر اَژنہٕ کینٛہہ۔ وۄنۍ چھِ تِمَن میون خانٛدار گژھان، یہِ چھِ تِمَن دَپان، "مےٚ دِیِو حِصہٕ۔" تِم چھِ تورٕ وۄتھان چوبَن، تِم چھِ تورٕ حملَن وۄتھان۔ وۄنۍ چھِ أسۍ یَژھان، اَسہِ گژھِ اِنصاف میلُن۔ اگر أسۍ أڑٕے رَژھ دِہَن، أسۍ بَساوہو پَنٕنۍ زِندگی۔ ناظرین، جن دو کپلز کی آپ سکرین پہ تصویر دیکھ رہے ہو، ان لوگوں نے لو میرج کیا ہے، لیکن اب ان کو گھر والے اندر انٹر نہیں ہونے دیتے ہیں۔ ناظرین، جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے، آخر ان لوگوں کے ساتھ اس وقت کیا ہو رہا ہے۔ اب یہ سوشل میڈیا پہ مجبور ہو گئے ہیں آنے کے لیے۔ چلو ناظرین، سب سے پہلے میں آپ لوگوں کو ان دونوں کی ایک ویڈیو کلپ دکھاؤں گا۔ گُڑ فتح پوٗر چھُکھ مےٚ کوٚرمُت، مےٚ چھُ لو میریج پانے کوٚرمُت۔ مےٚ چھِنہٕ دِوان تَنہٕ پٮ۪ٹھ وٕنِس تام وٲری اَندَر اَژنہٕ۔ مےٚ چھُ ناو عمر ڈار، بہٕ چھُس روزان گُنٛڈ فتح پوٗر۔ مٲلِس چھُ ناو محمد عبداللہ ڈار۔ مےٚ ہسا چھُ مسلہٕ یہِ، مےٚ چھُ أمِس سۭتۍ پانَے کوٚرمُت حظ۔ بہٕ گوس واریاہَن جایَن گوس بہٕ، مےٚ دَپیٛاو مٲلِس، ژٕ کَتہِ دِ مےٚ کینٛہہ، اگر مےٚ کَمرٕ اَکُے دِ، سُہ چھُنہٕ دِوان ٹوٹل کِہیٖنۍ۔ لگ بگ تٔمۍ دوٚپ، نہ، بہٕ دِمو تۄہہِ ریٚتۍ دۄیہِ ریٚتۍ۔ پَتہٕ اوسُس بہٕ بیٚیہِ گژھان، سُہ اوس نہٕ دِوان کینٛہہ۔ پَتہٕ دوٚپ مےٚ اَکہِ ؤری، وۄنۍ والَن بہٕ کوٗر نَکھٕ، تَمہِ پَتہٕ دِمَے ژےٚ۔ تَمہِ پَتہٕ گوٚو سُہ بیٚیہِ، تَمہِ پَتہٕ دیُت نہٕ مےٚ کِہیٖنۍ۔ لگ بگ تٔمۍ کوٚر واریاہ لَٹہِ مےٚ یہِ، سُہ چھُنہٕ ٹوٹل مےٚ حِصہٕ دِوان حظ کِہیٖنۍ۔ کیٛازِ مےٚ چھُنہٕ ہُپٲرۍ کانٛہہ سہارٕ، ہُپٲرۍ چھِ مےٚ کوٗر، ہُپٲرۍ چھِ خانٛدارِنۍ تہِ حظ، لگ بگ مےٚ چھِ واریاہ سختی حظ، سُہ چھُنہٕ مانان ٹوٹل کِہیٖنۍ، دَپان نہ بہٕ دِمو نہٕ کِہیٖنۍ۔ تَتہِ چھُ بیٚیہِ بیٛاکھ بوے، بیٚیہِ چھِ مےٚ بیٚنہِ زٕ، بیٚیہِ چھُ مول موج حظ۔ کیٛاہ چھُ؟ یہِ مےٚ گوٚژھ اِنصاف میلُن حظ، اِنصاف گوٚژھ مےٚ میلُن، لگ بگ بہٕ چھُس سٮ۪ٹھاہ دربٕدر حظ۔ یہِ چھِ دَپان حظ، یہِ دَپان ہے نہ، أسۍ دِمو نہٕ ژےٚ، یہِ کَرٕ بہٕ سٲری والان شُرۍ نَکھٕ، تٔمۍ وٲلۍ سٲری شُرۍ دِوان نَکھٕ، وۄنۍ چھُس نہٕ دِوان، تَمہِ پَتہٕ تہِ دِوان وۄنۍ کِہیٖنۍ۔ دَپان ہے نہ، بہٕ دِمہٕ نہٕ ژےٚ یور اَژنہٕ، ژٕ بیٚہہ اورَے سڑکَن پٮ۪ٹھ۔ تِکیٛازِ سُہ چھُنہٕ دِوان ٹوٹل مےٚ یور اَژنہٕ کِہیٖنۍ گَرَے حظ۔ وۄنۍ چھُس بہٕ یی یَژھان، مےٚ گوٚژھ اِنصاف میلُن حظ۔ اگر مےٚ اَکُے کَمرٕ دِ یا شیڈا دِ کُنہِ جایہِ، بہٕ بیٚہمہٕ ہا تٔتھۍ منٛز۔ پَتہٕ چھَس بہٕ کوٗر، چھَس بہٕ بی باغ روزان۔ گُڑ فتح پوٗر چھُکھ مےٚ کوٚرمُت، مےٚ چھُ لو میریج پانے کوٚرمُت۔ مےٚ چھِنہٕ دِوان تَنہٕ پٮ۪ٹھ وٕنِس تام وٲری اَندَر اَژنہٕ کینٛہہ۔ وۄنۍ چھِ تِمَن میون خانٛدار گژھان، یہِ چھِ تِمَن دَپان، "مےٚ دِیِو حِصہٕ۔" تِم چھِ تورٕ وۄتھان چوبَن، تِم چھِ تورٕ حملَن وۄتھان۔ وۄنۍ چھِ أسۍ یَژھان، اَسہِ گژھِ اِنصاف میلُن۔ اگر أسۍ أڑٕے رَژھ دِہَن، أسۍ بَساوہو پَنٕنۍ زِندگی۔ أسۍ چھِ دربٕدر، أسۍ چھِ کالہٕ پٮ۪ٹھ صُبحن تام اَکہِ لَٹہِ أکِس ڈیرَس بَسان، بیٚیہِ دۄہ بیٚیِس ڈیرَس۔ اَسہِ چھُنہٕ کانٛہہ سہارَے، أسۍ چھِ فاقہٕ سۭتۍ مَران۔ مےٚ چھِ کوٗر، سۄ تہِ چھَم دربٕدر۔ أسۍ چھِ دَپان، اَسہِ گژھِ اِنصاف میلُن، باقٕے چھُنہٕ اَسہِ کِہیٖنۍ۔ اگر أسۍ أڑٕے رَژھ دِہَن، أسۍ بیٚہمہٕ ہا شَڈَس منٛز کُنہِ جایہِ۔ وَنان گَرِکۍ، دَپان چھِ، "ژےٚ کیٛازِ کوٚرُتھ لو میریج، ژےٚ کیٛازِ کوٚرُتھ پانَے؟" تَوَے موٗجوٗب چھِنہٕ أمِس گَرِکۍ دِوان تور یُن۔ وۄنۍ ما کٔر مےٚ کانٛہہ غلطی؟ یہِ چھِ لو میریج چھِ ہر کانٛہہ کَران۔ مےٚ ژوٚٹ پَنُن حق پانَس پَردٕ، مےٚ ما کٔر غلطی کانٛہہ؟ تِم چھِنہٕ أمِس اَندَر دِوان اَژنہٕ کینٛہہ۔ بہٕ چھَس وٕنکٮ۪ن بیٚیہِ پرٛیگنِنٛٹ، مےٚ چھُنہٕ کانٛہہ سہارَے، مےٚ چھُنہٕ رِزق آسان کالَس سُمبَتھ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے ان دونوں کے ساتھ انصاف ہو جائے۔ چلو دوستو، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔